Morning. हाँ जी सर, बताइए। Good morning, ma'am. Sir, बताइए। जी सर, बताइए, क्या जानकारी जानना चाहते हैं आप? میڈم، یتھ فونس چھُنہٕ مےٚ انٹرنیٹٕے چلان۔ کر پٮ۪ٹھ چھُو نہٕ انٹرنیٹ چلان تۄہہِ یَتھ فونَس؟ کالہٕ اوسُس بہٕ چلاوان۔ مگر یُتھ بہٕ صُبحن ووٚتھُس، اَتہِ چھُنہٕ مےٚ انٹرنیٹٕے چلان۔ تُہۍ کَتہِ پٮ۪ٹھ چھِو کَتھ کران؟ أسۍ چھِ کران فونہٕ پٮ۪ٹھ حظ کَتھ۔ بہٕ چھَسو وَنان، کَمہِ ایریا پٮ۪ٹھ چھِو کَتھ کران؟ اچھا، اچھا، کَمہِ ایریا؟ أسۍ حظ چھِ کران ییٚتہِ نمبل مٹنہٕ پٮ۪ٹھ حظ کَتھ۔ اننت ناگ۔ نہ حظ، اسلام آباد پٮ۪ٹھ حظ کران کَتھ، یہِ نمبل مٹن۔ ٹھیٖک چھُ، لاینہِ پٮ۪ٹھ روٗزِو، بہٕ کَرو چیک۔ تۄہہِ کیٛاہ چھُو پٮ۪وان، ٹوٹلی چھُو نہٕ کنیکٹ گژھان کِہیٖنۍ؟ بِلکُل نہٕ کِہیٖنۍ، بخۄدا کِہیٖنۍ نہٕ گژھنٕے۔ ٹھیٖک چھُ، لاینہِ پٮ۪ٹھ روٗزِو۔ تُہٕنٛزِ زانکٲری خٲطرٕ وَنو بہٕ تۄہہِ، کیٛازِ کہِ یہِ چھُ as per government order net بنٛد کرنہٕ آمُت، ٹھیٖک چھا؟ ییٚتہِ یَتھ یہِ چھُ کینٛہہ نمبلس؟ ایریا چھُ کُنہِ، بِلکُل، یہِ چھُ کینٛہہ ایریاہَن منٛز آمُت آز نیٹ بنٛد کرنہٕ، تَمہِ وجہ سۭتۍ چھِو نہٕ تُہۍ ہٮ۪کان پَنٕنۍ نیٹ سٔروِس یوٗز کٔرِتھ کِہیٖنۍ۔ اچھا، أسۍ ہٮ۪کوا یہِ وجہ زٲنِتھ، کیٛاہ وجہ گوٚو یَتھ سٲنِس نمبرس؟ اَتہِ کیٛازِ چھُنہٕ اَسہِ نیٹ چلان؟ یہِ چھُنہٕ، تۄہہِ چھُو نہٕ نمبرس وجہ کِہیٖنۍ، یہِ چھُ آمُت ایز پٔر گورنمنٹ آرڈرز چھُ آمُت کینٛہن ایریاہن منٛز آمُت چھُ آز نیٹ بنٛد کرنہٕ، ٹھیٖک چھا؟ تَمہِ وجہ سۭتۍ چھُو نہٕ تۄہہِ آز نیٹ چلان کِہیٖنۍ۔ باقٕے چھُنہٕ کینٛہہ دِقت، تۄہہِ چھُو راتھ کہِ ڈیٹس منٛز تہِ پنُن ڈیٹا یوٗز کوٚرمُت، تۄہہِ چھُو راتھ 877 MB use کٔرمٕژ۔ اہن، مےٚ 1 GB چھُ یِوان یَپٲرۍ، یَپٲرۍ، یَپٲرۍ حظ میڈم۔ مےٚ چھُ یِوان 1 GB، تِم گٔے 1020 MB۔ پَتہٕ کیٛاہ گوٚو، 800 MB یو سۭتۍ، سُہ گوٚو نہٕ کانٛہہ مسلَے، مےٚ چھِ تیٚلہِ تہِ تَتھ راتٕکۍ پَرٕے أڑۍ زٕ۔ بِلکُل، تۄہہِ وَنو بہٕ، آز چھُو نہٕ تُہۍ ہٮ۪کان اس لیے ڈیٹا یوٗز کٔرِتھ، کیٛازِکہِ آز چھِ as per government order net services بنٛد آمٕژ کرنہٕ، ٹھیٖک چھا؟ اچھا۔ بِلکُل سر، یوٚتَتھ تام نیٹ سٔروِسٕز اوپُن کرن، توٚتَتھ تام کٔرِو کوآپریٹ۔ اچھا میڈم، بیٚیہِ چھُ اَسہِ بیٛاکھ سوال اکھ حظ۔ ؤنِو۔ تُہۍ ؤنۍ تو حظ، ییٚلہِ تہِ أسۍ کٲنٛسہِ کران فون، یہِ امیتابھ بچن کیٛازِ چھُ اَسہِ گۄڈٕنیتھ وقت کران ضایع؟ اَسہِ چھُ مشرفٕے گژھان، اَسہِ کیٛاہ چھُ وَنُن۔ مےٚ ییٚلہِ تہِ کٲنٛسہِ چھُ آسان کران فون، مےٚ چھُ پتہٕ مشرفٕے گژھان، مےٚ کیٛاہ اوس وَنُن ییٚمہِ سٕنٛز یہِ دۄنٛدٕر بوٗزِتھ۔ بوٗزِو سر، وۄنۍ بہٕ وَنو تۄہہِ، یہِ چھُ آمُت اَمہِ خٲطرٕ ایکٹِویٹ کرنہٕ، تاکہِ یہِ چھُ لُکن ہٕنٛدِ خٲطرٕ، ٹھیٖک چھا؟ مگر میانہِ فونہٕ پٮ۪ٹھ کٔرۍزیو ڈی ایکٹِویٹ، مہربٲنی کٔرِتھ کٔرۍزیو مےٚ ڈی ایکٹِویٹ۔ بِلکُل حظ چھَس سمجھان تُہٕنٛز پرابلم، یہِ ہٮ۪کہٕ نہٕ بہٕ ڈی ایکٹِویٹ کٔرِتھ کِہیٖنۍ، کیٛازِکہِ یوٚتَتھ تام نہٕ گورنمنٹ آرڈر چھُنہٕ، توٚتَتھ تام ہیٚکہِ نہٕ یہِ ڈی ایکٹِویٹ۔ مگر یہِ دٔنٛدٕر کیٛاہ چھُ وَنان؟ مےٚ کٔرِو کٲم، تُہۍ کٔرِو کٲم، بدل کٲنٛسہِ ہٕنٛز آواز بوزنٲیِو مےٚ، مےٚ چھِ أمۍ سٕنٛز آوازٕے کھران۔ تُہۍ بوزنٲیِو برٛیڑِ سٕنٛز، ہوٗنۍ سٕنٛز آواز۔ تُہۍ چھِوا کٲنٛسہِ، یُتھُے تُہۍ کٲنٛسہِ چھِو نا فون کران، تَمہِ وِزِ ٲسِو تُہۍ، یُتھُے یہِ بَجان چھُ نا، تُہۍ ٲسِو تَمہِ وِزِ اِمیٖڈیٹلی ٲسِو تُہۍ 111 دَباوان، ٹھیٖک چھا؟ ترٛیٚیہِ لَٹہِ ٲسِو 111 دَباوان، یہِ چھُ پانَے بنٛد گژھان۔ پَتہٕ گژھِ أمۍ سٕنٛز یہِ آواز گژھِ پَتہٕ بنٛد۔ بِلکُل۔ یُتھُے تُہۍ کٲنٛسہِ ٲسِو فون کران، 111 ٲسِو دَباوان، تیُتھُے چھِ سیوٚدُے کال گژھان، ٹھیٖک چھا؟ میڈم، شُکریہ، أمۍ پَسرٲے نہٕ مےٚ یوٗتاہ وجہ۔ أمِس ہے پنٛنِس پانَس عیالَس گوٚو کورونا، کورِ نۄشہِ گوس کورونا، نیٚچوِس گوس کورونا، یہِ کیٛاہ دٔلیٖل اَسہِ وَنان، یہِ کیٛاہ دٔنٛدٕر وَنان اَسہِ؟ ہُہ کٔرِو، یہِ کٔرِو۔ وۄنۍ آسہِ ہا کانٛہہ تیُتھ، ییٚمِس نہٕ، یُس بچومُت آسہِ ہا اَمہِ کورونا نِش، اگر سُہ سوٗزِہِو، توتہِ گٔیے کَتھا۔ اَتہِ تہِ سوٗزوٕ یہِ، أمِس چھِ پٲنۍ پانَس درٛاٹھ تہٕ یہِ کَتھ وۄنۍ کُل مُلکَس درٛاٹھ۔ تہٕ وۄنۍ ووٚنوٕ تۄہہِ یہِ 111، شُکریہ اَمہِ خٲطرٕ۔ بہٕ چھُس واریاہ خۄش حظ اَمہِ خٲطرٕ۔ تۄہہِ دِژوٕ اَسہِ رٕژ یہِ ایڈوایس، تُہۍ کٔرِو کٲم، 111 دَبٲیِو، تَمہِ خٲطرٕ شُکریہ میڈم۔ بیٚیہِ حظ شُکریہ تُہُنٛد۔ اچھا، تُہۍ ؤنِو حظ، یہِ نیٹ کٔژِ بَجہِ گژھِ لگ بگ یَلہٕ؟ یہِ نہ حظ چھُنہٕ وٕنہِ، اَمِچ چھَنہٕ وٕنہِ کانٛہہ اِنفارمیشَن۔ ییٚلہِ یہِ یَلہٕ گژھِ، تَمہِ وِزِ لَگیو تۄہہِ پانَے پَے۔ تُہۍ تھٲیزیو پَنُن ڈیٹا آن، ٹھیٖک چھا؟ ڈیٹا چھُ مےٚ آسان آن، راتَس تہِ تہٕ دۄہَس تہِ۔ بِلکُل، بِلکُل، یُتھُے یہِ یَلہٕ گژھِ، تۄہہِ یِیو پانَے میسیج، ٹھیٖک چھا؟ آ۔ ایرٹیلَس منٛز کال کرنہٕ خٲطرٕ تُہُنٛد دھنیہ واد۔ چلو، شُکریہ، شُکریہ میڈم۔